عرض۔ مےٚ کٔر قرآن مجیدٕچ اکھ آیت سورہ عنکبوتٕچ تلاوت۔ چونکہ ماہ رمضان چھُ سورُے جہد، جہد منٛزٕے چھُ آمُت مجاہدٕ، مجاہدٕ منٛزٕے آو جہاد، یعنی کوٗشش۔ امیُک لفظی معنی چھُ کوٗشش، محنت، مشقت، ییٚمیُک مطالبہ اللہ تعالیٰ پننٮ۪ن بندن یژھان چھُ۔ جہد چھُ روزدٲری تہِ، کوٗشش، مشقت تہٕ تکلیف عبادتن منٛز۔ اللہ تعالیٰ چھُ پننٮ۪ن بندن یہِ امہِ موٗجوٗب دِوان یہِ تکلیف، کیازِ پروردگار چھُ پننٮ۪ن بندن سۭتۍ پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ محبت کران۔ یہِ گژھِ تھاوُن یاد۔ اسہِ چھُ والدین آسان تڑپ، بچہِ گوٚژھ اسہِ ترقی کرُن۔ أمِس کۭتیاہ تہِ تکلیف دُنیاہس منٛز واتن، أمۍ سٕنٛدۍ یِم تکلیف چھِنہٕ اَسہِ تکلیف باسان۔ ایگزامن اندر، کوچنگ، گرمی، سردی برداشت، صبحٲے نیرُن، منٛز فاقے، منٛز پیدل، کۭتیاہ تکلیف چھِ أمِس واتان؟ اگر أمِس پڑھٲے ہُنٛد آسہِ مسلہٕ، کھیل کوٗدُک مسلہٕ آسہِ، وۄنۍ یِم تکلیف چھا مٲلِس ماجہِ باسان تکلیف؟ بظٲہِر چھِ أمِس یِم باسان، مگر یہِ چھُ خوشی سان یِم قبوٗل برداشت کران۔ أمِس چھَنہٕ أمۍ سٕنٛدٮ۪ن بچن ہٕنٛدٮ۪ن تکلیفن پٮ۪ٹھ نظر آسان، أمِس چھِ أہنٛدِس اتھ عظیٖم تریٖن انجامس پٮ۪ٹھ نظر آسان۔ یہِ چھا صحیح؟ یُس أمِس عظیٖم عہدٕ میلن وول چھُ آسان، أمِس مٲلِس ماجہِ چھُ سُے مدِ نظر آسان۔ توٚتام واتناونہٕ خٲطرٕ ؤنِو، عمداً قصداً چھا أمِس مول موج تکلیفن منٛز تراوان کِنہٕ نہٕ؟ تھوڑا اگر کتھ سمجھ یی، جواب دِیِو مےٚ جلدی۔ عمداً قصداً۔ یِتھ پٲٹھۍ دِیہِ نہٕ مول موج بچس تکلیف کینٛہہ، مگر ییٚلہِ أمِس مقصد چھُ آسان أمِس کانٛہہ مقام دیُن، کُنہِ منزلس واتناوُن، کانٛہہ بوٚڑ بارٕ نوکری، کانٛہہ بوٚڑ بارٕ عہدٕ یا بوٚڑ بارٕ انعام حٲصِل کرُن، ؤنِو، أمِس چھا مول موج جان بوٗجھ کر عمداً قصداً یِمن تکلیفن منٛز تراوان کِنہٕ نہٕ؟ بلکہ چھُس ہمت دِوان، حوصلہٕ دِوان، نہیں بچے، یہ قبول، ہاں، وۄتھ سا تھوٚد، نیر سا۔ اور یہ بچہ جو ہو، وہ بھی کوشش کرتا ہے، یہِ تہِ چھُ برداشت کران۔ اور یہِ چھُ بخوشی یِم سٲری چیٖز برداشت امہِ موٗجوٗب کران، أمِس چھِ امہِ کِس انعامس پٮ۪ٹھ نظر آسان۔ سُہ حٲصِل گژھُن نہ گژھُن چھُ الگ چیٖز اکھ، مگر نظر چھِ أمِس توٚتام آسان۔ اتھ منٛز چھُ أمِس کُنہِ ساتہٕ تکلیف تہِ گژھان، اگر گیم آسہِ، أمِس چھُ فریکچر تہِ کُنہِ ساتہٕ گژھان، واریاہ مُشکِلات۔ ونُن چھُ مےٚ اتھس یہِ کہِ مول موج چھُ بچس شفیق، یہِ شفقت چھِ أمِس یِم سٲری چیٖز کرناوان۔ حالانکہ عقل چھِ ونان شفقت گٔیا یہِ، یہِ گوٚژھ نہٕ بچس، نہ، یی چھےٚ ونان عقل، مگر یہِ چھُ أمِس دِوان۔ کیازِ امہِ ساتہٕ چھِ یِہوٚے چھِ أمِس شفقت۔ اگر أمۍ بچہِ آوار ترٛوو، ؤنِو، أسۍ ونو یہِ کوٚر مٲلۍ ماجہِ خراب۔ ونوا؟ اگر أمۍ بچس تکلیف دِتۍ، رٕژن، یہِ ہسا یہِ کامٮ۪ن کُن لوگُن، محنتس مشقتس کُن لوگُن، أسۍ دپو نہ، أمِس چھُ مٲلۍ ماجہِ حق ادا۔ اگر أمۍ یہِ آوار ترٛوو، أمِس دِتُن نہٕ تکلیف، یہِ لوگُن نہٕ مشقتس، یہِ لوگُن نہٕ محنتس کُن کینٛہہ، نتیٖجہٕ نیرِ یہِ بچہِ بنہِ آرام طلب، اکھ وقت واتہِ یہِ گژھِ خراب۔ ؤنِو، أمِس کرا مٲلۍ ماجہِ وۄنۍ شفقت کِنہٕ أمِس کوٚر أمۍ محبت، یعنی یہِ عداوت؟ اگر أمۍ بچہِ بِگوڑ، أمۍ کٔر عداوت۔ بظٲہِر کٔر أمۍ شفقت۔ یہِ دِژ مےٚ اَمہِ موٗجوٗب مثال، اَسہِ یی آسان سمجھ۔ اللہ تعالیٰ کیٛازِ چھُ پننٮ۪ن بچن، یِمن، یہِ ہسا یہِ بندن کتھ منٛز ترٛاوان؟ تھوڑا آوا دٮ۪ماغس منٛز؟ مےٚ دِژ اَمہِ موٗجوٗب گۄڈٕ تۄہہِ دُنیاہٕچ مثال، تاکہِ ترِ اَسہِ آسان لفظن منٛز فِکرِ کہِ مٲلۍ ماجہِ بچس محنتس منٛز، مشقتس منٛز، کامہِ منٛز ترٛاوُن نسا چھَنہٕ بچس سۭتۍ عداوت، یہِ ہسا چھِ أمِس محبت۔ اَمہِ محبت کہِ وجہ چھُ وَنان، نہ، میون بچہِ گوٚژھ نہٕ دربدر گژھُن، میون بچہِ گوٚژھ نہٕ آوارٕ بنُن، میون بچہِ گوٚژھ نہٕ آرام طلب بنُن، یہِ گوٚژھ پننٮ۪ن زنٛگن پٮ۪ٹھ پگاہ پانہٕ کھڑا گژھُن۔ مگر یہِ کھڑا کرنہٕ خٲطرٕ چھُ أمِس یہِ تکلیفس منٛز۔ تھوڑا چھا دھیان؟ کرور ہا۔ أسۍ ہٮ۪کو نہٕ ؤنتھٕے خداے سُنٛد بندن سۭتۍ محبت تہٕ مٲلِس ماجہِ ہُنٛد، اتھ ہٮ۪کو نہٕ کانٛہہ کمپیرزن پانہٕ ؤنۍ کٔرتھٕے۔ یہِ چھُ وزنہٕ نٮ۪بر، یہِ چھُ حدوٗدٕ نٮ۪بر۔ یہِ ترِ تۄہہِ ییٚمہِ آیہِ فِکرِ، حضور علیہ السلام نِش آو صحابی، أمۍ سۭتۍ چھِ ژادر ؤٹِتھ۔ نبی پاکس نزدیٖک آو، حضورو فرموس، "یہِ کیٛاہ چھُ؟" دوٚپُن، "حضور، آز حظ وُچھ مےٚ عجیٖب مسلہٕ اکھ۔ بہٕ حظ اوسُس گرِ پٮ۪ٹھ پکان یِکُن، تۄہہِ کُن، اَتہِ وُچھُم أکِس جایہِ جانور سُنٛد اول کُلِس پٮ۪ٹھ، مےٚ گٔے یِم بچہِ خۄش، تہٕ یِم تُلِم تھٲیِم یَتھ ژادرِ منٛز۔" اچھا وۄنۍ، مگر مےٚ حض گٔے بڑٕ حیرانگی، یُتھُے مےٚ یِم بچہِ یتھ منٛز تھٲے تہٕ یِمن آیہِ پیٚٹھۍ کِنۍ یہِ موج۔ أمۍ لٲگۍ مےٚ پیٚٹھۍ کِنۍ نژُن۔ تہٕ مےٚ دوٚپ، بہٕ وٕچھٕ ہا أمِس کۭژاہ چھِ یِمن بچن ہٕنٛز شفقت۔ یہِ ڈرے نہٕ کینٛہہ۔ یہِ روٗد مےٚ لگاتار أنٛدۍ أنٛدۍ پھیران۔ یُتھُے مےٚ ژادر کھوٗج، یہِ آیہِ یکدم یہِ بیٖٹھ یِمن بچن پٮ۪ٹھ۔ أمِس روٗد نہٕ یہِ ڈر کینٛہہ، مےٚ ما رٹن، مےٚ ما مارن، یہِ بیٖٹھ یِمن یکدم بچن پٮ۪ٹھ۔ تہٕ نبی پاکس گٔے چشمانِ مبارک نم، یعنی اوٚش۔ یا رسول اللہ، کیٛاہ حض وجہ؟ فرمونکھ، تۄہہِ وٕچھوا أکِس جانور ماجہِ کۭژاہ چھِ شفقت پننٮ۪ن بچن ہٕنٛز؟ اہن حض، وٕچھ حض یا رسول اللہ۔ دوٚپنکھ، أمِس گوٚو نہٕ پنُن ڈر، مےٚ ما مارن، مگر أمِس روٗز بچن ہٕنٛز، یہِ چھِ أمِس اکھ درد اکھ۔ فرمونکھ، امہِ کھۄتہٕ ہزارہا درجہِ زیادٕ چھُ اللہ تعالیٰ پننٮ۪ن بچن سۭتۍ، پننٮ۪ن بندن سۭتۍ شفقت کران زیادٕ۔ اللہ اکبر۔ امہِ کھۄتہٕ ہزارہا درجہِ چھُ زیادٕ اللہ تعالیٰ پننٮ۪ن بندن سۭتۍ۔ تُہۍ چھا مےٚ کُن سٲری؟ اللہ تعالیٰ چھُ اولادو نِش پاک۔ مےٚ ژوٚل دۄیہِ لٹہِ لیکھِتھ، یہِ ہسا یہِ بچہِ لفظ، چوٗنٛکہِ یہِ ژوٚل جان بوٗجھ کَن، اتھ چھُنہٕ توبہٕ ووبہٕ تہِ، بیٚیہِ چھُس بہٕ اللہ تعالیٰ ہس معٲفی منٛگان اتھ چیٖزس پٮ۪ٹھ، کہِ کیٛازِ خۄداے چھُ اولادو نِش پاک۔ تہٕ بہرحال، اللہ کیٛاہ فرموو حضور علیہ السلامو؟ فرمووُکھ، یوٗتاہ یہِ جانورن ہٕنٛز یہِ موج پننٮ۪ن بچن سۭتۍ محبت تہٕ شفقت چھِ کران۔ لفظ جملہٕ سۭتۍ بوٗزِو، امہِ کھۄتہٕ ہزارہا درجہِ چھُ شفقت کران اللہ تعالیٰ پننٮ۪ن بندن سۭتۍ۔ ؤنۍ تو وۄنۍ، ییٚلہِ موج یژھان چھِ میانٮ۪ن بچن گژھِ تکلیف واتُن تہٕ یِم گژھن منزلس، تمام تکلیف تُلنہٕ خٲطرٕ تہٕ تُلناونہٕ خٲطرٕ چھُ مول موج تہِ تیار تہٕ بچہِ تہِ تیار۔ کیٛازِ؟ یِمن چھُ مقامس، یِمن چھِنہٕ نظر تکلیفن پٮ۪ٹھ کینٛہہ، یِمن چھِ نظر منزلس پٮ۪ٹھ۔ سُہ منزل حٲصِل کرنہٕ خٲطرٕ چھِ یِم پرٛٮ۪تھ کانٛہہ چیٖز برداشت کران، مٔشراوان اور آگے بڑھ رہے ہیں۔ ییٚلہِ وۄنۍ پروردگار ماجہِ ہٕنٛدِ کھۄتہٕ، مٲلۍ سٕنٛدِ کھۄتہٕ ہزارہا درجہِ زیادٕ بندس چھُ محبت تہٕ شفقت کران۔ ؤنِو وۄنۍ، اچھا، اللہ تعالیٰ ہنٛگہٕ تہٕ منٛگَے پننٮ۪ن بندن تکلیف دِوان؟ چاہے صُبحس سُلہِ وۄتھنُک تکلیف چھا، چاہے پنجگانہٕ نمازِ خٲطرٕ وضو بنٲوِتھ باجماعت یا نماز ادا کرنُک تکلیف چھا، یا حج بیت اللہُک سفر چھا، تکلیف چھا، یا تمام عبادتو منٛز چھِ اَسہِ کٹھِن عبادت باسان ماہ رمضان چہِ روزٕ۔ کیٛازِ چھُ پھاکہٕ، گرمی ٲسِن، سردی ٲسِن، یہِ چھُ بۄچھِ ہُنٛد تکلیف۔ ؤنِو، یہِ چھا تکلفٕے کِنہٕ نہٕ؟ تَلہ ؤنِو۔ پروردگار عالمین کیٛازِ وۄنۍ یہِ پننٮ۪ن بندن یُتھ خطرناک تکلیف دِوان؟ یُس مےٚ تمہیٖد عرض کوٚر، یُس مےٚ گۄڈٕ عرض کوٚر، اگر تُہۍ اتھ دھیان دِیِو تہٕ یہِ یی أکسٕے جملس منٛز وۄنۍ سمجھ اَسہِ۔ پروردگار عالمین چھُنہٕ پننٮ۪ن بندن نفرت کران، بلکہِ مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ ہزارہا، کرورہا، ابدہا کھۄتہٕ زیادٕ محبت کران۔ اتھ چھَنہٕ دوٚیِم راے، اتھ چھِ بے شمار احادیث، روایات، آیات۔ یہِ چھُ آسان لفظن منٛز سمجھ، یوٗت چھُنہٕ بندن سۭتۍ کٕہٕنۍ محبت کران، یوٗتاہ محبت خۄداے کران۔ یُس خۄدایَن اَسہِ نبی دیُت، تٔمِس مُتعلِق دیُتُن اورَے تعارُف، لقد جاءکم رسول من انفسکم عزیز علیہ۔ أتی ترِ تۄہہِ فِکرِ خۄداے کوٗتاہ محبت آسہِ۔ فرموون، عزیز علیہ ما عنتم، یُس تۄہہِ تکلیف چھُ گژھان، اَمیُک بور چھُ نبیَس گژھان۔ یُس تۄہہِ تکلیف گژھان، اَمیُک بور چھُ۔ حریص علیکم۔ فرموون، یہِ نبی چھُ تُہنٛدِ باپتھ حریص، خٲر خواہ۔ علیکم، تُہنٛدِ باپتھ۔ بالمؤمنین رؤوف رحیم، مومنن سۭتۍ چھُس بڑٕ شفقت، بڑٕ محبت، بڑٕ رحمت، بڑٕ مہربٲنی۔ یہِ سوٗز خۄدایَن، تہٕ خۄداے کوٗتاہ شفیق وۄنۍ بندن۔ کیا بات ہے، سبحان اللہ۔ فرموون، وسعت رحمتی علی غضبی، میٲنِس غضبس پٮ۪ٹھ چھِ غٲلب میٲنی رحمت۔ میٲنِس غضبس پٮ۪ٹھ چھِ غٲلب میٲنۍ۔ الغرض میانیو عزیزو، میانیو جوانو، یوتانٮ۪تھ اگر دٮ۪ماغس منٛز میٲنۍ کتھ آیہِ سمجھ تر، اب جواب دے دو۔ ییٚلہِ وۄنۍ پروردگار پننٮ۪ن بندن مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ، پیٖرٕ سٕنٛدِ کھۄتہٕ، استاد سٕنٛدِ کھۄتہٕ، رہبر سٕنٛدِ کھۄتہٕ، دُنیہکیو ساروی شفیقو رفیقو کھۄتہٕ، ییٚلہِ پروردگار، ییٚلہِ یہِ کتھ سمجھ آیہِ اَسہِ، أسۍ گٔے ییٚمہِ خٲطرٕ تیار، اَسہِ تٔر یہِ کتھ فِکرِ، پروردگار پروردگار چھُ پننِس بندس ساری کھۄتہٕ زیادٕ، اے تۄہہِ یٲری کرُن اللہ تعالیٰ، ساری کھۄتہٕ زیادٕ، مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ، اولادو کھۄتہٕ، بایو کھۄتہٕ زیادٕ پروردگار پننِس بندس محبت کران۔ اے کریمہ، اسہِ توٚر وۄنۍ فکرِ، دوٚپُن، اوے چھُس بہٕ یژھان میٲنۍ بندٕ گژھن تکلیفن منٛز پیٚنۍ، مشقتن منٛز پیٚنۍ، مشکلاتن منٛز پیٚنۍ، یِمن گژھن دُنیہکٮ۪ن معاملاتن منٛز، عباداتن منٛز تکلیف تُلٕنۍ۔ اے پروردگارا، وجہ کیٛاہ؟ ژےٚ چھے شفقت۔ دوٚپُن، یِہوٚے شفقتٕے چھم کرناوان، کیونکہ میں تمہیں اعلیٰ مقام دینا چاہتا ہوں۔ اے میانہِ بندٕ، مےٚ چھُنہٕ ژےٚ سۭتۍ کانٛہہ نفرت، معاذ اللہ، بلکہ اوے سوٗزۍ مےٚ انبیاء، اوے سوٗزۍ مےٚ اولیاء، اوے سوٗزۍ مےٚ علماء، اوے سوٗزۍ مےٚ محدثین، اوے سوٗزۍ مےٚ فقہا، یِم ژےٚ بار بار چھِ دینس کُن بلاوان، یِم ژےٚ بار بار چھِ رٕژن کامٮ۪ن کُن بلاوان۔ یہِ چھُ مےٚ شفقتٕے میانہِ عزیز، یہِ چھِ شفقتٕے مےٚ، اوے موٗجوٗب تھاوان چھُے فاقہٕ۔ اے ربا، کیٛازِ؟ دوٚپُن، لعلکم تتقون، تاکہ تُہۍ بٔنِو متقی۔ میٲنِس دربارس منٛز چھُ عزت متقینن، میٲنِس دربارس منٛز چھُ وقار متقینن، میٲنِس دربارس منٛز چھِ انعامات۔ اونچا بولتے رہیے، میٲنِس دربارس منٛز چھُ عزت۔ ان اکرمکم عند اللہ اتقاکم۔ رب العالمین دپان، بہٕ چھُس پننٮ۪ن بندن یژھان عزت دیُن۔ اکرم، کرامت، عزت۔ مگر رب دپان، ان اکرمکم عند اللہ اتقاکم۔ اے میانیو بندو، بارگاہ یزدی منٛز چھُ تِمن عزت یِم زیادٕ تقوی وٲلۍ آسن۔ وۄنۍ کیٛاہ دَپان رب؟ تُہۍ گٔژھِو متقی بنٕنۍ، تاکہِ میانہِ بارگاہہِ منٛز میلہِ تۄہہِ عزت۔ ان اکرمکم، سورہ حجرات، ان اکرمکم، بے شک چھِ تۄہہِ منٛز زیادٕ کرامت وٲلۍ۔ کرامت گٔے شرافت وٲلۍ، عزت وٲلۍ، وقار وٲلۍ، ویلیو وٲلۍ، یِمن عزت آسہِ۔ دَپان تِم چھِ تۄہہِ منٛز تِم اتقاکم، یِمن تۄہہِ منٛز زیادٕ تقوی آسہِ۔ وۄنۍ کیٛاہ دَپان رب؟ لعلکم تتقون، مےٚ دِژ مےٚ روزٕ اَمے موٗجوٗب۔ کتب علیکم الصیام، اے مےٚ ہسا لیٚچھ مےٚ روزٕ، صیام، رُکِو، صیام، صوم، صوم معنی گوٚو رُکِو، بہٕ رٲیِو، بس ژھۄٹٮ۪ن لفظن۔ اتھ چھُ ظٲہری پہلو، باطنی پہلو۔ ظٲہری پہلو گوٚو کھٮ۪ن چٮ۪ن تہٕ بیٚیہِ ازدوٲجی تعلقاتو نِش پنُن پان رُکاوُن۔ یہِ چھُ شرعی فتوا۔ اگر ژےٚ مُفتی صٲبَس نِش گژھکھ، مےٚ ہسا کھیوٚو سحر، افطارس تام گوس نہٕ بہٕ گرٕ واجنہِ نزدیٖک، بیٚیہِ نہ کھیوٚوُم نہ چیوٚوُم۔ سُہ کیٛاہ وَنی؟ روزٕ گٔے۔ روزٕ؟ آ، مگر ییٚلہِ صوٗفی بُزرگس نِش گژھکھ، دَپٮ۪س، مےٚ حظ بِگڑے نظر، دَپنی روزٕ پھُچے۔ دَپٮ۪س، مےٚ حظ کٔر غٲبت، دَپنی روزٕ پھُچے۔ تۄہہِ چھا سمجھ یِوان؟ مگر اصلی روزٕ چھِ یِمے۔ اصلی روزٕ چھِ یِمے۔ ہُمن روزن مُتعلق فرموو حضورو، "لیس للہ حاجۃ ان یدع طعامہ و شرابہ۔" کٕہٕنۍ ضروٗرت چھَنہٕ خۄدایَس اِنسان سٕنٛدِ کھٮ۪ن چٮ۪ن ترٛٲیِتھ۔ أمِس چھُنہٕ حٲصلٕے کینٛہہ گژھان، الا الجوع والعطش، صرف بۄچھِ تہٕ ترٛیش۔ مۄکلے نا یِم روزٕ۔ شرعی طور ییٚلہِ ژٕ وَنکھ، آ سا، یِم سا گٔے روزٕ۔ مگر یُس اَمیُک فلسفہٕ چھُ، یُس اَمیُک راز چھُ، یُس اَمیُک سِر چھُ، یُس اَمیُک مقصد تہٕ مُدعا چھُ، سُہ میلیو؟ سُہ ما میلیو؟ ییٚلہِ نہٕ میلیوٕے، نتیٖجہٕ چھُ نیران، یہِ چھُ دُلۍ کھٔیہِ پٮ۪ٹھ بیٚیہِ تیُتھُے آسان۔ مقصد کیٛاہ چھُ؟ تقوی۔ توجہ تھٲیزیو، آیتس سٔمجھو، لعلکم تتقون۔ فاقہٕ دِنُک مقصد چھُ مےٚ تۄہہِ مُتقی بناوُن۔ یہِ سٔمجھو اَتھ لفظ، یہِ مےٚ اصل وَنُن چھُ۔ فاقہٕ تۄہہِ دیاوناوُن چھُ مےٚ مقصد، تۄہہِ کیٛاہ بناوُن؟ مُتقی کیٛاہ گوٚو؟ ہر کُنہِ غلطی نِش پنُن پان بچاو۔ صومُک کیٛاہ معنی چھُ؟ الصوم، یہِ ترٛےٚ لفظ، صاد، واو، میٖم، الصوم۔ صومُک لغوی معنی گوٚو رُک جانا۔ رُک۔ بس، رُک۔ کمہِ نِش رُکُن؟ ظٲہری رُکے أسۍ کھٮ۪ن چٮ۪ن نِش، مگر یُس اصلی رُکُن چھُ مقصد، سُہ رُکے یی نہٕ۔ تیٚلہِ کیٛاہ مقصد آو پتہٕ روزُن؟ توے تھوٚو حضوٗرو گۄڈَے ؤنِتھ، فرمووُن، بۄچھِ تہٕ تِمنٕے لُکن ہٕنٛز حالت چھِ پتہٕ بیٚیہِ سۄے آسان۔ کیٛازِ تِمو چھِ حرکت، تِمو چھِ آسان ایٚکٹِوِٹیٖز کَرِمٕژ، روزان، یعنی کھٮ۪ن چٮ۪ن نِش رُکیمٕتۍ، مگر اَتٮ۪ن چھِ عیٖد گژھان، دوٚیمہِ طرفہٕ یِم تٔتھۍ پننِسٕے حالتس پٮ۪ٹھ بیٚیہِ واپس یِوان۔ مگر، آہا۔ مگر یِمن روزن ہُنٛد فلسفہٕ سمجھ آسہِ آمُت، یِمن یہِ فِکرِ توٚر، پروردگارن رُکٲے أسۍ حلال نِش۔ خدایَن رُکٲے أسۍ، رُکے نا؟ مگر مقصد چھُس رُکاوٕنۍ حرام۔ یہِ چھِ آسان ٹریننگ اکھ، یہِ چھِ آسان تربیت اکھ۔ یہِ چھُ فلسفہ رمضان اکھ، سٔمجھو، دیٖزیو دیان میانیو جوانو۔ مقصد چھُ، ژےٚ کیٛازِ رُکایی حلال کھٮ۪نہٕ نِش؟ کیٛازِ مقصد کیٛاہ؟ ژےٚ مےٚ حلال، کُلوا واشربوا من رزق اللہ۔ رۄبے دَپان، کھیٚیِو چیٚیِو خۄداے سُنٛد رِزق۔ مگر آز چھُ وَنان، آز کھیٚیہِ زِ نہٕ۔ مقصد؟ ہاں، زٕ مقصد چھِ رۄبَس۔ اکھ، ٹریننگ دِنۍ۔ حلال نِش رُکنٕچ ٹریننگ حرام نِش بچنہٕ خٲطرٕ۔ خداے سٕنٛدِس حُکمٕچ اہمیت سمجھ۔ رۄب سُنٛد حُکم کتھ چیٖزس چھُ ناو؟ چھُنا؟ مگر أسۍ چھِنہٕ اتھ اصل فلسفس توجہ دِوان۔ أسۍ چھِ ظٲہری ایکٹیویٹیز کران، مگر یُس امیُک اصل فلسفہٕ چھُ، سُہ چھُنہٕ اَسہِ سمجھ یِوان۔ ییٚلہِ نہٕ اَسہِ سُہ حٲصلٕے گژھان، أسۍ چھِ اللہ تعالیٰ بچٲیِن آسان بیٚیہِ تِتھی۔ حُکمِ خدایِچ اہمیت۔ ییٚتٮ۪س پیٚیَم یاد حضرت ابراہیم سٕنٛز زوجہ محترمہ حضرت ہاجرہ۔ یِم چھِ سانہِ خٲطرٕ نصیحت۔ حضور صٲب وننہٕ فرموو، بنی اسرائیلٕکۍ واقعہ ؤنِو، بوٗزِو، اَمہِ تر تۄہہِ ہدایت لگہِ۔ یاد کٔرِو، بار بار آو حضور وننہٕ، "واذکر فی الکتاب"، یاد کر حض کتابہِ منٛز ابراہیم، موسیٰ، عیسیٰ وغیرہ، مریم، یاد کر، قومس کر یاد، تاکہ یِمن ترِ فکرِ تِمو کِتھ پٲٹھۍ کٔر حُکمِ خدایِچ تعمیٖل۔ اوے پیوم یاد حضرت ہاجرہ، مشہوٗر سُہ واقعہ چھُ، ییٚلہِ تٔمۍ ابراہیم علیہ السلامن نی سۄ خانہ کعبس ییٚتہِ بنیومُت چھُ، أتی ترٲیِن سرِ راہ، ریگستان، آبٲدی نہٕ، سبزی نہٕ، آب نہٕ، بستی نہٕ، کانٛہہ چیٖز نہٕ۔ ہاجرہ، ابراہیم علیہ السلامس کتھ کٔرۍ زِن واپس۔ ترٛاوُن لۄکُٹ معصوم بچہٕ أتھی، بیٚیہِ ترٛاوُن خانداری، مگر کلام کٔرۍ زِن واپس نیٖرِتھ۔ سبحان اللہ، یہِ کِژھ عظیٖم آزمٲیش۔ بُجرس منٛز بچہٕ میلُن، پتہٕ خاندارِنۍ آسٕنۍ، پتہٕ اتھ جایہِ ترٛاوٕنۍ، پتہٕ نہٕ کلام تہِ کرُن واپس۔ ہاجر علیہ السلام دپان، "ابراہیم، أسۍ کٔمِس ترٛٲیِتھ ژےٚ؟ ییٚتہِ نہٕ آب نہٕ، ہوا نہٕ، سبزی نہٕ، کانٛہہ چیٖز نہٕ، آبٲدی نہٕ، ذُریت نہٕ، ییٚتہِ چھُنہٕ کانٛہہ چیٖز۔ أسۍ کٔمِس ترٛٲیِتھ؟" ابراہیمس کیٛاہ چھُ حُکم علیہ السلامس؟ مگر ہاجرہ تہِ کۭژاہ سمجھدار ٲس۔ ییٚلہِ أمِس باسیو اَکہِ تہِ، دۄیہِ تہِ، ترٛیٚیہِ تہِ کٔر نہٕ میٲنۍ سرداجن کتھٕے، دوٚپنس، "یہِ چھُیا حُکمِ خدا؟" میانہِ سرداجہِ، یہِ نہٕ، بہٕ کیٛازِ ترٛاوٕ تنہا؟ بہٕ کیٛاہ کرٕ ییٚتہِ تنہا؟ یتھ سرِ راہس منٛز۔ نہ، نہ، سمجھ گٔے۔ دوٚپنس، "یہِ چھُے میٲنِس رۄبہٕ سُنٛد آرڈر۔" ہا، ابراہیمن مُژرٲو نہٕ زبان، بندش ٲس نہ کتھ کرنس۔ لا۔ کتھ نہٕ۔ خلیل اللہ سرِ مبارک ہِلروو۔ بس۔ کتھ نہٕ۔ دوٚپُن، آ۔ سرِ مبارک ہِلناو۔ دوٚپُن، ہاجرہ، یہِ چھُ رۄبہٕ سُنٛد آرڈر۔ آے ہاے۔ ہاجرہ تہِ کۭژاہ حُکمِ خدایِچ قدردان، یہِ، آے ہاے، کتھ چھم عرض کرٕنۍ۔ حُکمِ خدا۔ أمۍ تُل نہٕ جھگڑٕ۔ یہِ کیٛاہ دیٖنا، یہِ کُس دیٖنا، یہِ کیٛاہ، أسۍ کیٛاہ تنہا؟ دوٚپنس، جا خلیل اللہ، وۄنۍ پنٕنۍ مرضی ژےٚ کرٕنۍ چھے۔ ییٚلہِ یہِ میٲنِس رۄبہٕ سُنٛد آرڈر چھُ، ہاجرہ رب کے حکم پر راضی ہو گئی یہ بات۔ نیر، وۄنۍ چھُنہٕ مےٚ غم۔ ییٚلہِ یہِ میٲنِس رۄب سُنٛد آرڈر چھُ، أسۍ یتھ حالتس منٛز تنہا، بہٕ تہٕ میون یہِ معصوم بچہٕ ترٛاوُن، ییٚلہِ یہِ میٲنِس رۄب سُنٛد آرڈر چھُ، تیٚلہِ چھُنہٕ مےٚ کانٛہہ ٹینشن۔ نیر، ہاجرہ چھُ رۄب سٕنٛدِس حُکمس برونٛہہ کنہِ سر تسلیم خم کرنہٕ خٲطرٕ تیار۔ بہٕ چھے دپان، أتی گژھی ژےٚ فلسفہٕ ترُن فکرِ۔ اگر ژےٚ سمجھ آوٕے، ژےٚ رُکووُتھ پنُن پان حُکمِ خداے موٗجوٗب حلال نِش۔ حلال نِش۔ یہِ چھُ ژےٚ رٮ۪تہٕ خٲطرٕ۔ مگر وُہٕرۍ ؤرِیَس چھُے ژےٚ حرام نِش پنُن پان بچاوُن۔ ژےٚ چھے نہٕ رُشوت کھیٚنۍ۔ ژےٚ چھے نہٕ مِلاوٹ کھیوٚن۔ نہ، نہ، ژےٚ چھُے نہٕ اَپُز ؤنِتھ مال کھیوٚن۔ یہِ چھے ژےٚ ٹریننگ تَمہِ خٲطرٕ۔ ژےٚ کِتھ پٲٹھۍ چھُے بچُن تَمہِ نِش، ژےٚ کِتھ پٲٹھۍ چھُے صبر کرُن۔ یہِ ماہِ رمضان چہِ روزٕ چھے ہیٚچھناوان ژےٚ صبر، وہو شہر الصبر۔ میٲنۍ نبیَن فرموو، یہِ چھُ صبر۔ یہِ صبر کیٛاہ چھُ؟ بۄچھِ لٔج، مگر یہِ ہیٚکہِ نہٕ کھٮ۪تھٕے۔ تھکاوٹ آیہِ، مگر یہِ ہیٚکہِ نہٕ کھٮ۪تھٕے۔ تریش لٔج خطرناک، مگر نہ ؤنِو سٲری۔ اگر انہِ گٹہِ منٛز تہِ نِمہون یہِ نوجوان، کوتاہ تہِ گۄناہ گار آسہِ، کھیٚیا؟ مگر میانہِ نوجوان، میں آپ سے سوال کرنا چاہتا ہوں، اگر ژٕ واقعی حُکمِ خدایُک قدردان چھُکھ، حلال بند کرنہٕ منٛز چھے ژےٚ پریکٹس کرٕنۍ، بہٕ گژھٕ حرام نِش ہمیشہِ خٲطرٕ رُکُن۔ حضور فرموو، "الصوم جنة"، یہِ چھُ اکھ ڈال اکھ۔ روزن چھُ تُہۍ قرار، یہِ چھُ ڈال، پردٕ۔ یُتھُے ژےٚ أچھ بِگڑی، یہِ گژھِ ژےٚ ڈال بنٕنۍ یہِ روزٕ۔ چھُنہ خواہشات چھِ انسان، یِمے خواہشات کنٹرول کرنہٕ خٲطرٕ چھُ ماہِ رمضان چہِ روزٕ۔ یہِ چھُ معاون اکھ، یہِ تھٲیزِ یاد۔ فاقہٕ تہٕ بۄچھِ چھِ مددگار أکِس مومنس تقوا گزار بننہٕ خٲطرٕ۔ اتھ سٔنۍزیو تھوڑا۔ خداین کیٛازِ تھاونٲوِتھ؟ مقصد چھُ خۄدایَس اَسہِ بناوٕنۍ مُتقی۔ دوٚپنَے، بہٕ ہسا تھاوَے شیطان بنٛد کٔرِتھ۔ ہے، مےٚ ہسا چھِ چٲنۍ شفقت، ژےٚ گوٚژھُے نہٕ یہِ شیطان کرُن آز تہِ گانگل۔ وَلہٕ سا، آز کرے بہٕ اکھ مدد یہِ۔ اکھ مدد کرے بہٕ یہِ۔ شیطان چھُ 11 رٮ۪تن یَلہٕ، مگر اکھ مدد کرے بہٕ، آز چھُے تقوی گُزار بننُک رٮ۪تھ ژےٚ۔ یہِ دیُتُے مےٚ بڑٕ قۭمتی موقعہٕ ژےٚ تقوی گُزار بننس، مگر یہِ شیطان چھُے ژےٚ گانگل کران۔ آز تھاونے بہٕ یہِ گۄڈے بنٛد کٔرِتھ۔ یہِ دیُتُے مدد کٔمۍ؟ بڑِ ؤنِو سٲری۔ سلسلۃ الشیاطین، یہِ چھُ حدیث، تفصیٖلس منٛز چھُم نہٕ گژھُن۔ تَمیُک چھُ اَسہِ واضح میلان آز ثبوٗت، شیطان چھُ بنٛد، یُتھُے ژٔنٛدٕر نیران، یکدم چھِ کھچا کھچ مسجد بٔرِتھ گژھان۔ نتہٕ کیٛاہ، نتہٕ چھِ روزدٲری منٛز تہِ سۄے نٮ۪ماز فرض۔ دوٗلۍ کھٔتۍ کِنۍ اَتھ چھِ فرق گژھان کینٛہہ؟ فرق چھِ یِژٕے، یَتھ منٛز چھُ ثواب بنان تھوڑا زیادٕ پہن، مگر فرض چھُ ہوٚتہِ تہِ، فرض چھُ ییٚتہِ تہِ۔ یکدم چھِ مسجد بٔرِتھ گژھان۔ یکدم چھُ آز اِنسان کٲم ژھٕنان ترٛٲوِتھ، دَپان، ہے، گۄڈٕ چھےٚ مےٚ نٮ۪ماز پَرٕنۍ۔ وَن باقٕے رٮ۪تَن چھےٚ نٮ۪ماز پَرٕنۍ؟ برابر، سیم فرض تہِ پَرٕنۍ۔ یِتھ پٲٹھۍ آز نٮ۪ماز ترٛاونَس گۄناہ چھُ، تِتھ پٲٹھۍ دوٗلۍ خٲہی منٛز تہِ نٮ۪ماز ترٛاونَس گۄناہ۔ یِتھ پٲٹھۍ آز یہِ نٮ۪مازِ کوتاہی کرنَس گۄناہ چھُ، سزا چھُ، تِتھَے پٲٹھۍ چھُ دوٗلۍ خٲہی منٛز۔ مگر آز چھُ ییٚمہِ کَتھِ ہِنٛز یہِ واضح مثال، میٛٲنۍ نبیَن یہِ فرموو، وبرکہ، آز چھُ شیطان یِوان بنٛد کرنٕچ علامت اَسہِ۔ آز چھِ سٲری لگان چھا؟ پروردگارن دوٚپُے، مےٚ چھُ غرض، ژٕ کیٛاہ بناوُن؟ تھایہِ تیٲری، کیٛاہ بناوُن؟ وَلہٕ بہٕ تہِ کرے ہنا مدد۔ اکھ مدد کرے بہٕ یہِ، بہٕ تھاوٕ کینٛہہ سُہ بنٛد کٔرِتھ، یُس ژےٚ گانگل چھُے۔ الذی یوسوس فی صدور الناس، یُس ژےٚ وسوسہٕ اوسُے ترٛاوان، کوتاہی اوسُے کرناوان، سُستی اوسُے کرناوان، وَلہٕ اکھ مدد کرے بہٕ، یہِ کرنے بہٕ بنٛد، أمۍ سٕنٛز گانگل کرناوے نہٕ بہٕ۔ تھایہِ تیٲری۔ مگر دوٚیِم مدد کر ژٕ پانس پانے۔ خدایا کیٛاہ؟ دوٚپُن، ژٕ روز فاقے۔ فاقو سۭتۍ کیٛاہ گژھِ؟ یۄس نفسس اندر گندگی چھِ بٔرِتھ، ییٚمہِ بۄچھِ تہٕ فاقہٕ سۭتۍ گژھِ سۄ صفٲیی۔ کیٛازِ شیطٲنی اثرات چھِ کتھ پٮ۪ٹھ آسان؟ نفسس پٮ۪ٹھ۔ یہِ گژھِ تھاوُن یاد۔ کینٛہہ لُکھ چھِ آز تہِ سوال کران، دپان، نہ حظ، اگر شیطان گٔے بنٛد، گۄناہ کیٛازِ چھِ گژھان؟ گۄناہ چھُ امہِ موٗجوٗب گژھان، کیٛازِ شیطٲنی اثرات چھِ نفسس پٮ۪ٹھ برابر جٲری آسان۔ آسان لفظن منٛز ونہٕ بہٕ، ییٚلہِ أسۍ شِشتٕر گرماوو نارس منٛز، اگر أسۍ نار ژھٮ۪تہٕ کرو، شِشتٕرٕچ گرمی روزیا کینٛژس کالس کِنہٕ کِہیٖنۍ؟ نہ ؤنِو سٲری۔ یہِ کرِ پنٕنۍ کٲم، یہِ زالہِ تہِ، یہِ دِیہِ تژر تہِ، کیٛازِ اتھ منٛز چھِ نارٕکۍ اثرات وُنہِ موٗجوٗد۔ یا تہٕ گژھِ ٹایم واریاہ نار نِش دوٗرٮ۪ر تہٕ گژھِ یہِ ٹھنڈ، یا تہٕ چھُ یہِ دیُن دٲرِتھ کتھ منٛز؟ یہِ گژھِ ٹھنڈ۔ یِتھے پٲٹھۍ چھِ نفسس شیطٲنی اثرات 11 رٮ۪تن ہٕنٛدۍ آسان۔ اتھ اگر یہِ دوٗر گوٚو شیطان نِش تہٕ وارٕ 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 لگن، اگر أمۍ روزن ہُنٛد آب اتھ دیُت دٲرِتھ، یہِ گژھِ یکدم ٹھنڈ۔ فاقہٕ، بۄچھِ۔ یُتھُے یتھ بۄچھِ لگان چھِ، فاقہٕ لگان چھِ، اتھ چھِ أمِس شیطان سٕنٛدۍ اثرات چھِ پانے کم۔ اگر نہٕ أمۍ نفسس کنٹرول وۄنۍ کوٚر، وۄنۍ چھِ أمِس نفسٕچ تربیت کران۔ شیطان چھُس نہٕ وۄنۍ غلبہٕ کران، وۄنۍ کُس چھُس کران؟ نہ، أمۍ سٕنٛدۍ اثرات چھِ موٗجوٗد، یِم مۄکلن نہٕ جلدی کینٛہہ۔ اتھ چھِ اثرات، اتھ چھِ گرمی برابر۔ یہِ گرمی ختم کرنہٕ خٲطرٕ آیہِ وۄنۍ روزہ فاقے، روزہ فاقے۔ دِسا بۄچھِ۔ یہِ بنی بیٛاکھ مددگار ژےٚ متقی بننہٕ خٲطرٕ۔ تہٕ یِم دۄشوے چیٖز چھِ تقوی شعار بننہٕ خٲطرٕ زٕ اہم مددگار۔ اکھ شیطان گٔے، دوٚیِم فاقہ، فاقہ۔ یہِ چھُنہٕ ہنٛگہٕ منٛگے فاقہ۔ مقصد چھُ پروردگارس لعلکم، ژٕ متقی بناو، ژٕ تقوی وول بناو، ژٕ نیکوکار بناو۔ اور نیکوکار بنٲوِتھ ژےٚ تِم عہدٕ دِنۍ یِم نہٕ چانٮ۪ن خیالن منٛز تہِ آسن۔ بٔڑ بار قربت مولا، کیازِ رب دپان، ان اللہ یحب المتقین۔ اللہ تعالیٰ چھُ محبوب بناوان متقی۔ اکھ چھُکھ کرامت دِوان، اکھ چھُکھ عزت دِوان، بیٚیہِ چھُکھ محبوب بناوان، یعنی محبت کران۔ کمن؟ بیٚیہِ چھُکھ انعاماتو سۭتۍ نوازان۔ رب دپان، ومن یتق اللہ، یُس خدایہِ ڈریو، یرزقہ من حیث لا یحتسب، تِمو وتو دِمس رزق یپٲرۍ نہٕ وہمہٕ گُمانے آسٮ۪س۔ اگر کُنہِ جایہِ باسے یہِ کمی، دٔپۍ زِ کوتٲہی چھِ مےٚ منٛز۔ رۄب سٕنٛدٮ۪ن وعدن منٛز چھَنہٕ کوتٲہی۔ وَيَجْعَلْ مَخْرَجًا۔ رۄب دَپان، مُشکِلاتو منٛز کَڑَتھ بہٕ پانے نٮ۪بر۔ نٮ۪بر نیرنٕچ وَتہٕ بناوَے بہٕ، رزقٕچ وَتہٕ بناوَے بہٕ، محبوب بناوَتھ بہٕ، اور جنتُک دٲخلہٕ دِمَے بہٕ۔ مگر ژٕ کر اکھ چیٖز، لعلکم تتقون، ژٕ بن۔ یہِ چھُ جُہد۔ یہِ چھِ محنت۔ اگر یہِ کتھ تۄہہِ سمجھ آیہِ، وۄنۍ کیٛاہ مقصد خدایس پنٕنۍ بندٕ مشقتس منٛز ترٛاوٕنۍ؟ یِمن مقام دیُن، یِم متقی بناوٕنۍ، یِم نیکوکار بناوٕنۍ، یِم وفادار بناوٕنۍ۔ اللہ تبارک و تعالیٰ فرماوان، مےٚ چھُ مقصد تۄہہِ بٔڑۍ بٔڑۍ عہدٕ دِنۍ، مگر واے بدقسمتی چھِ یِہوٚے، أسۍ چھِنہٕ تِم چیٖز تصورس منٛز ہٮ۪کان أنِتھ۔ أسۍ چھِ تِمن چیٖزن زیادٕ اہمیت دِوان، یِم اَسہِ برونٛہہ کنہِ نٔنۍ چھِ۔ جیسے اَسہِ چھُ دُنیا نوٚن۔ یِہوٚے فرق چھِ اولیاہن تہٕ عامن آسان۔ اولیاہن چھُ مشاہدٕ آسان خداے سٕنٛدٮ۪ن وعدن تہِ تہٕ نبی صٲبنٮ۪ن وعدن پٮ۪ٹھ۔ تِم چھِنہٕ توے بے یقینی ہٕنٛدۍ شکار گژھان۔ کیٛازِ تِمن چھُ آنکھوں دیکھا حال آسان۔ اَسہِ نِش چھُ ایمان ضروٗر، مگر تِمن نِش چھُ یقینُک اعلیٰ درجہ آسان۔ حضورو فرمو صحابیس، کیٛاہ باسیو یہِ آز صُبحٲے؟ کوٚرتھٕ صُبح؟ دوٚپُن، اہن حظ کوٚرُم حظ۔ دوٚپنس، کتھ حالتس منٛز؟ ایمان کِس حالتس منٛز۔ دوٚپنس، صحابی وارٕ وارٕ سان، وارٕ ونان کیٛاہ چھُ؟ دوٚپُن، اہن حظ یا رسول اللہ، بہٕ حظ اوسُس مومن صُبحس۔ دوٚپنس، بیٚیہِ وَن، کتھ حالتس منٛز کوٚر؟ دوٚپُن، ایمان کِس حالتس منٛز حظ۔ دوٚپنس، نہ، بیٚیہِ وَن، ژٕ چھُکھا سوٗنٛچِتھ سمجھِتھ کیٛاہ دٔلیٖل؟ دوٚپُن، اہن حظ، أمِس توٚر فِکرِ۔ دوٚپُن، اہن حظ یا رسول اللہ، بہٕ حظ کوٚر یقین کِس حالتس پٮ۪ٹھ، ییٚمہِ آیہِ صُبح مےٚ وٕچھ جہنمی جہنمس تہِ واتان، جنتی جنتس تہِ واتان۔ یعنی مومنس گژھِ آسُن امہِ معیارُک۔ یہِ گژھِ نہٕ تذبذبُک شکار آسُن۔ یہِ چھُس گژھان، ییٚلہِ تقویٰ بنہِ، ییٚلہِ متقی بنہِ، الذین یؤمنون بالغیب، أمِس گژھِ ایمانس منٛز مضبوٗطی آسٕنۍ، پختگی آسٕنۍ۔ تہٕ وۄنۍ کیٛاہ چھُ مقصد رب العالمینس؟ أسۍ جُہدس منٛز ترٛاوٕنۍ۔ جُہد معنی مجاہدہ، مشقتس منٛز ترٛاوٕنۍ، تکلیفس منٛز ترٛاوٕنۍ، عبادتن منٛز ترٛاوٕنۍ، امہِ خٲطرٕ تکلیف تُلٕنۍ، امہِ خٲطرٕ مشقت تُلٕنۍ۔ مقصد کیٛاہ چھُ مےٚ رب العالمینس؟ یِم گٔژھۍ مےٚ قریب واتٕنۍ۔ خدا دپان، یِم گٔژھۍ مےٚ، والذین جاہدوا فینا۔ رب دپان، یُس سٲنِس بارس منٛز وۄنۍ جہد کرِ، جہد آوا سمجھ؟ کیٛاہ تھوٚو یاد؟ جہد معنی محنت، جہد معنی مشقت، جہد معنی کوشش، جہد معنی تکلیف برداشت کرٕنۍ عبادتن، اتھ چھِ ونان جہد۔ اتھ چھِ بارہا معنی پتہٕ، جہاد درٛاو امے منٛز پتہٕ، اتھ چھِ الگ الگ قسم، مگر جہادس چھِ واریاہ قسم۔ اکھ گوٚو نفسس سۭتۍ جہاد۔ جہادس چھِ پتہٕ قسم، اکھ گوٚو تقریری جہاد، جہد کرٕنۍ، محنت کرٕنۍ۔ جہاد چھِو سمجھان؟ ییٚلہِ جُہد لفظ دٮ۪ماغس منٛز یی، اتھ چھُ پوٗرٕ سۄنہٕ، بلکہِ حضورو دیُت یتھ جہادس زیادٕ اہمیت، یُس نفسس سۭتۍ جہاد یی۔ اتھ دِژٕکھ زیادٕ اہمیت۔ اکہِ جنگہٕ منٛز آیہِ واپس، رجعنا من الجہاد الاصغر الی الجہاد الاکبر۔ أسۍ ہسا آیہِ لۄکٹہِ جہاد پٮ۪ٹھ بٔڑِس جہادس کُن۔ لۄکٹہِ جہاد منٛز آیہِ تلوار تُجہِ، لوٚڑ دُشمنن سۭتۍ، مگر وۄنۍ آیہِ أسۍ اصلی چھُ یہِ، ہُہ چھُ وقتی، یہِ چھُ دٲیمی۔ یُس کیٛاہ؟ تلوار تُلِتھ، ہتھیار تُلِتھ دُشمنس سۭتۍ لڑُن، یہِ چھُ کینٛژٕ کال خٲطرٕ۔ مگر یُس نفسس سۭتۍ، یہِ چھُ لگاتار جہاد۔ اتھ چھُنہٕ ژھٮ۪ن کُنہِ لمحس۔ انسان دپہِ، بس وۄنۍ کوٚر مےٚ آز، پگاہ چھَم نہٕ ضروٗرتٕے۔ اتھ چھے لگاتار جہد۔ اوے آو وننہٕ، ہُہ چھُے لۄکُٹ جہاد، یہِ چھُے۔ بیٚیہِ چھُے تتھ جہادس قبوٗلیت گژھان ییٚمے جہاد سۭتۍ۔ ییٚلہِ نفسس تربیت گژھی، ادٕے بنٮ۪کھ مُجٲہِد۔ ییٚلہِ نفسس تربیت گژھی، ادٕے بنٮ۪کھ عبادت گُزار۔ ییٚلہِ نفسس تربیت گژھی، ادٕے گژھی رٲضی ذاتِ پاکہِ حضرتِ۔ روزن کیٛازِ دوٚپ اللہ تعالیٰ ہن، یِم چھِ میانہِ تہٕ بہٕ چھُس امیُک اجر پانہٕ۔ نماز تہِ تٔمۍ سٕنٛز، سجدٕ تہِ تَمے خٲطرٕ، زکوٰۃ، ماہِ رمضان، یہِ حظ یہِ خانہ کعبُک طواف، یہِ سورُے چھُنہٕ حظ خداے سُنٛدُے؟ مگر فرموو، الصوم لی، روزٕ چھِ میانہِ خٲطرٕ۔ وانا اجزی بہ، امیُک اجر دِمہٕ بہٕ پانے۔ مےٚ دوٚپ، خدایا، باقٕے دِ چانہِ خٲطرٕ۔ دوٚپُن، باقین منٛز چھُ اشکال، اتھ منٛز گژھِ ریا، اتھ منٛز ہیٚکہِ دِکھاوا گٔژھِتھ۔ وۄنۍ لٔج اَسہِ نٮ۪ماز، دِلس منٛز گژھِ خیال، فلٲنۍ گوٚژھ وٕچھُن، أمۍ پٔر رٕژ نٮ۪ماز، یا فلٲنۍ گوٚژھ وٕچھُن نٮ۪مٲزۍ۔ أسۍ گژھو حجس، دٮ۪ماغس منٛز یِوان خبر مےٚ گوٚژھ وَنُن کانٛہہ حٲج۔ بہٕ دِمہٕ زکوٰۃ، اتھ منٛز چھُ اشکال، یقیٖنی چھُنہٕ کینٛہہ۔ ہٮ۪کان گٔژھِتھ دَپان، مےٚ گوٚژھ دَپُن، نہ سا، أمۍ دیُت مال، یہِ چھا صحیح کِنہٕ کِہیٖنۍ نہٕ؟ مگر ییٖتۍ لُکھ چھِ ییٚتٮ۪س بِہِتھ، أسۍ ہٮ۪کوا کٲنٛسہِ ؤنِتھ، یہِ چھا روزدر کِنہٕ کِہیٖنۍ؟ یہِ کٔمِس چھے پتہ؟ اگر نہٕ پانہٕ أسۍ اظہار کرو، یہِ کٔمِس چھِ پتہ؟ اوے دپان رۄب، یہِ چھِ میانہِ خٲطرٕ، امیُک اجر دِمہٕ بہٕ پانے۔ بلکہِ تھٲوٕن ییٖژاہ روزن قدر، یہِ سٔنۍ بیٛاکھ حدیثس۔ قدر وٕچھ کیٛاہ چھُ روزن۔ پتہٕ کۭژاہ چھِ أسۍ کران قدر ماہِ رمضان، تہِ چھِ أسۍ پانس پتہٕ۔ فرمووُن، قیامت کہِ دۄہ یی انسان، أمِس آسن لُکن ہٕنٛدۍ حق۔ أمِس آسن لُکن ہٕنٛدۍ حق ہڑپ کٔرمٕتۍ۔ قتل، غیبت، مال کھیوٚمُت، تُلان دُنیہٕکۍ مزٕ، أمِس باسان، وَلہٕ بہٕ چھُس ییٚتی، مگر قیامت ییٚلہِ واتہِ تہٕ أمِس یِن یِم سٲری أنٛدۍ أنٛدۍ ولنہٕ۔ کٕم؟ ؤنِو وۄنۍ۔ یِمن ہٕنٛدۍ حق ہڑپ کٔرمٕتۍ آسن، تھٲیزیو یاد۔ کُنہِ تہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ، تَمہِ طریٖقہٕ حق ہڑپ کرِ۔ یِم یِن ولنہٕ سٲری، ول سا ربا، از چھِ عدالت چلان۔ ژےٚ چھُتھ وعدٕ دیُتمُت، یُس نہٕ دُنیاہَس منٛز ییٚمِس حق دی، بہٕ دیاوناوَس ییٚتی۔ از کر سون فٲصلہٕ۔ انسان یی نماز ہٮ۪تھ، روزٕ ہٮ۪تھ، زکوٰۃ ہٮ۪تھ، حج ہٮ۪تھ، سورُے۔ حضور علیہ السلام فرمو، ییٚمِس انسان سٕنٛز عملہٕ یِن دِنہٕ ہُمن حقس بدلہٕ۔ آ خدایا، کیٛاہ خطرناک مسلہٕ آسہِ۔ ییٚتہِ انسان اکہِ نیکی خٲطرٕ تہِ تڑپان آسہِ، ترسان آسہِ، ییٚتہِ وۄنۍ أمِس نیکی چھِنہٕ۔ ییٚتہِ انسان اکہِ نیکی خٲطرٕ ماجہِ گژھِ، موجی نیکی دپٮ۪س گوٚبرا۔ ییٚتہِ اکھ نیکی ژھانڈِ نیٚچوِس دپہِ، مےٚ ژھُن زندگی چانہِ موٗجوٗب تباہ کٔرِتھ میانہِ گوٚبرا۔ میٲنۍ بچی اکھ نیکی پیٚیَم پرٕ، یہِ نیکی دِتم۔ موکُم گوٚبُر دوٚپ، کوٗر دپٮ۪س، بابا رشتہٕ مۄکلے، بہٕ ہٮ۪کے نہٕ نیکی دِتھ کینٛہہ۔ مٲلِس ماجہِ دپہِ، مےٚ تہِ دپٮ۪س، بہٕ دِمے نہٕ کینٛہہ۔ باین گژھِ قرآن دپان، یوم یفر المرء من اخیہ و امیہ و ابیہ و صاحبتہ و بنیہ۔ اکھ انسان ژلہِ پننہِ گھر واجنہِ نِش، مٲلِس ماجہِ نِش، خاندانہِ نِش، پننٮ۪ن بچن نِش، یفر المرء، بھاگ جائے گا، اکھ أکِس لگن نہٕ بگار کینٛہہ۔ ؤنِو أتھۍ حالتس منٛز ییٚتہِ اکہِ نیکی خٲطرٕ تڑپہِ تہٕ ترسہِ انسان، ییٚتہِ وۄنۍ أمۍ سٕنٛزے نیکی یِن بٲگراونہٕ۔ تۄہہِ چھا تھوڑا احساس ہیوٗ گژھان؟ تصورس منٛز۔ بوزُن چھُ الگ چیٖز، خیالس منٛز أنِو۔ یِم چھِ فرمان سٲنِس ٹٲٹھِس نبی سٕنٛدۍ۔ یِم چھِ سرور کائنات سٕنٛدۍ فرمان۔ أمِس کیٛاہ حال بنہِ ییٚلہِ یہِ کنگال گژھِ؟ حضورو فرموو، یہِ گژھِ کنگال۔ أمِس پٮ۪ن وۄنۍ نیکی پرٕ۔ کیٛازِ حقدار آسن وۄنۍ باقٕے۔ کھےٚ حق، دِ دھوکہٕ لوٚگ، کھےٚ رُشوت، کھےٚ سوٗد، کر ملاوٹ، کھےٚ قسم کٔرۍ کٔرۍ، کھےٚ لُکن ہٕنٛدۍ حق۔ وہاں پتہ چلے گا میرے مصطفیٰ کا فرمان ہے۔ وہاں پتہ چلے گا جو تم نے لوگوں کے حق حقوق کیے، ہڑپ کر کے تم نے مزے لیے، تمہارے بچوں نے مزے لیے، لیکن پتہ وہاں چلے گا جو میرے نبی نے فرمایا، ییٚلہِ أمۍ سٕنٛز نیکی یہِ نِنہٕ، یہِ گژھِ کنگال۔ وۄنۍ پٮ۪ن، خدایا، أسۍ کوٚت گژھو؟ اَسہِ تہِ دِ پنُن حق۔ دَپٮ۪س، پرواے نہٕ کینٛہہ۔ رۄب دَپہِ، تُلِو ہُہ ہُنٛد گۄناہ وۄنۍ۔ وۄنۍ مۄکلے نا نیکی ییٚمِس۔ فرمایکھ، وۄنۍ تُلِو ہُہ ہُنٛد گۄناہ، تِم ترٛٲیِو ییٚمِس۔ خدایا رحم کر، خدایا نجات۔ آ خدا، تُلِو، تُلِو۔ فرماوان، اَمہِ پتہٕ یِن ہُہٕنٛدۍ گۄناہ تُلنہٕ تہٕ فطرح فی النار، فرمووُکھ، یہِ جہنمس ترٛاونہٕ۔ آمُت اوس نماز ہٮ۪تھ، سورُے ہٮ۪تھ، مگر یہِ گوٚو کنگال۔ یہِ کوٚت واتہِ؟ خدا بچٲیِن اَسہِ اَمہِ نِش۔ تہٕ اَمہِ منٛز ٲسٕم اَکھ کَتھ عرض کَرٕنۍ۔ مگر میٲنۍ نبیَن فرموو حدیث، فرمووُکھ، رۄب دَپٮ۪کھ، سارے نیکی نِیِو أمِس، مگر یِم أمۍ روزٕ تھامژٕ چھِ، تِم مہٕ نِیہوس کینٛہہ۔ ہا خدایا۔ روزن کیٛاہ قدر رۄب دَپان؟ دَپان چھُکھ، نمازن ہٕنٛز نیکی نِیہوس، حجچہِ نیکی نِیہوس، نماز ہُنٛد سجدٕ وغیرہ، یہِ کوٚرمُت چھُن تہِ۔ یِم نیکی دِیِو، بٲگرٲیِو ییٚمِس یہِ حقدارِ، مگر روزٕ دیٖزیوس نہٕ کینٛہہ، کیٛازِ روزن چھِ قدر، یِم چھِ میانہِ خٲطرٕ آمژٕ تھاونہٕ۔ روزٕ دِمو نہٕ بہٕ کینٛہہ، اَمہِ بدلہٕ دِمو نہٕ بہٕ بدلو وۄنۍ، ہاں؟ یہ ہے روزوں کی قدر اللہ کی بارگاہ میں۔ اللہ اکبر، سبحان اللہ۔ تہٕ رۄبس کیٛاہ وۄنۍ مقصد؟ تُہۍ کٔرِو جہد، مرحبا، تُہۍ کٔرِو محنت کٔرِو۔ تہٕ جہادٕکۍ ٲخری بس کتھ کرٕ بہٕ، اَمہِ پتہٕ چھم گُزٲرِش ضروٗری کرٕنۍ۔ فرمووُکھ، اکھ گوٚو قلمہٕ سۭتۍ جہاد۔ جہاد کرُن، لُکھ بچاوٕنۍ گۄناہو نِش، بدکٲریو نِش، یہِ تہِ چھُ اکھ جہاد اکھ۔ زبٲنۍ لُکن پیغامِ حق واتناوُن، یہِ تہِ چھُ اکھ جہاد اکھ۔ بیٚیہِ تہِ یتھ زمانس منٛز، ہاں؟ فرمووُکھ مالہٕ سۭتۍ جہاد۔ پنُن مال دیُن در راہِ حضرت اللہ، یہِ تہِ چھُ اکھ مجاہدی بنان۔ تۄہہِ چھا مےٚ کُن سٲری؟ یہِ تہِ چھُ اکھ جہاد کرُن۔ یا گوٚو نفس پنُن دیُن، تلوار تُلٕنۍ، پنُن پان کرُن پیش در ذاتِ پاکِ حضرت۔ حضور فرمو، یِم چھِ مختلف، یِمو ساری منٛز آو اعلیٰ دِنہٕ قرار، کتھ خلاف جہاد؟ یہِ تھٲیزیو یاد، کیٛازِ روزٕ چھُ نفسس خلاف اکھ جہاد، خواہشاتن خلاف، گۄناہن خلاف، شیطٲنی وسوسن خلاف، نفسہٕ کٮ۪ن خیالاتن خلاف۔ یُتھُے یہِ برٲیی کُن نی، ژےٚ چھُے فوراً کنٹرول کرُن۔ یُتھُے کانٛہہ ژےٚ بربر ونی، ژےٚ چھے روزدٔری، انی صائم، بہٕ چھُسے روزدر۔ یہِ چھُ اکھ تربیت، اتھ سن، اتھ منٛز کۭتیاہ گٔے أسۍ کامیاب، نٮ۪صٕف رٮ۪تھ درٛاو۔ عشرے مغفرت، عشرے رحمت سپدیو، عشرے مغفرت تہِ مۄکلے۔ نٮ۪صٕف ہیوٚتُن وۄنۍ ختم گژھُن، مۄکلیو۔ ہاں؟ کۭتیاہ گٔے، أڑۍ گٔے، دُنیاہَس درٛاے۔ نہ جانے نٔیِس ؤریَس کۭتیاہ آسن، مگر اَسہِ چھُ احتساب کرُن، اَسہِ کیٛاہ میلیو؟ اَسہِ کوٗتاہ کوٚر جہد پننِس نفسَس سۭتۍ؟ اگر أسۍ، اللہ تعالیٰ بچٲیِن، بیٚیہِ روٗدۍ کنگالے، بیٚیہِ روٗدۍ خۄشکٕے، بیٚیہِ روٗدۍ خٲلی، کیٛاہ فٲیدٕ آو اَسہِ تیٚلہِ روزن ہُنٛد؟ ہاں؟ بدلاو گژھِ روزو سۭتۍ اِنسانَس منٛز یُن، نفسَس پٮ۪ٹھ گژھِ کنٹرول روزو سۭتۍ یُن۔ یہ ہے روزہ۔ تۄہہِ چھا سمجھ یِوان؟ تہٕ لہذا بہٕ کرٕ قرآن مجید دپان، "والذین جاہدوا فینا"، ییٚمۍ جہد کوٚر۔ رب چھُ بیٚیہِ جایہِ فرمان، "من جاہد فانما یجاہد لنفسہ ان اللہ غنی عن العالمین۔" دپان یُس جہد کرِ، لنفسہ، یہِ چھُ پننہِ نفسہٕ خٲطرٕ کران۔ یہِ بہٕ وُنۍ اوسُس عرض کران، رب دپان، مےٚ چھَنہٕ تُہنٛدِ، ان اللہ غنی، بہٕ چھُس آباد، بہٕ چھُس مستغنی، مےٚ چھَنہٕ تُہنٛزن عبادتن ہٕنٛز ضروٗرت۔ تُہُنٛد جہد کرُن چھَنہٕ مےٚ نہ کمی تہٕ نہ ہُرٮ۪ر گژھان وجوٗدس ذاتس۔ البتہ لنفسہ، دپان یُس وۄنۍ یہِ جہد کرِ، مجاہدٕ کرِ، لنفسہ، یہِ چھُ پننے فٲیدٕ خٲطرٕ کران۔ من زکاہا قد افلح من زکاہا۔ رب دپان، کامیاب گوٚو سُے ییٚمۍ نفس کوٚر پاک۔ وقد خاب من دساہا۔ خواب، خاسر تہٕ نامراد گوٚو سُے ییٚمۍ یہِ نفس کوٚر ناپاک۔ لہذا یتھ نفسس چھُو تربیتُک رٮ۪تھ، وُنہِ چھُو واقعی دۄہ بقایا۔ اکھ اکھ ژیوٗہ چھُو اہم، توبہٕ کرٕنۍ، توبہٕ کِس دروازس۔ پنُن نفس کنٹرول کٔرِتھ، خواہشات کنٹرول کٔرِتھ، پنُن سرتاپا وجود روزدر تھٲیِتھ، سنُن مےٚ ما گٔے غلطی کانٛہہ، مےٚ ما کٔر غٲبت، مےٚ ما کھیوٚو حق، مےٚ ما وٕچھ نظر غلط، مےٚ ما تُل۔ اگر أسۍ پٔزۍ پٲٹھۍ امہِ آیہِ پننِس نفسس رٮ۪تس تربیت کرو، رب العالمین فرماوان، لعلکم تتقونُک جامہٕ گژھِ تۄہے نٲلۍ، لعلکم تتقونُک لباس لٲگِو تُہۍ، اور تُہنٛدے خٲطرٕ چھِ دُنیہٕچ کامیٲبی تہِ۔ تہٕ وقتٕچ روٗز نہٕ زیادٕ وُسعت کینٛہہ۔ پگاہ چھُ جنگِ بدرُک دۄہ، یتھ منٛز نبی صٲبٕنۍ تِم پروردٕ یِم تٔمۍ پانہٕ پٲلۍ، یِہنٛدِس نفسس تٔمۍ پانے تربیت۔ واہ، واہ، واہ۔ ٲخری کتھ بوٗزِو۔ توجہ چھا؟ مےٚ گوٚژھ سبحان اللہ ونہِ بابا زنانہِ۔ کیٛاہ تربیت یافتہٕ۔ یِمن نبی کریم صلی اللہ علیہ وسلم متعلق آو وننہٕ، "ویزکیہم یتلو علیہم آیاتہ۔" کانٛہہ چھُ کُنہِ بٔڑِس دارالعلومس منٛز پران، أمِس چھُ فخر گژھان، مےٚ پوٚر فلٲنۍ جایہِ۔ ییٚمۍ نبی صٲبنِس درسگاہس منٛز پوٚرمُت۔ تَلہ بڑِ ؤنِو سبحان اللہ محبت۔ ہاے، ہاے، ہاے۔ یِمن براہ راست نبی درس دِوان آسہِ ہے۔ یتلو علیہم آیاتہ، قرآن دپان، یہِ نبی چھُ یِمن میانہِ آیات پران۔ آیاتے ہوت نہٕ کینٛہہ، ویزکیہم، بیٚیہِ چھُ یِہنٛدٮ۪ن نفسن کران پاکیزگی۔ تۄہہِ چھوا توجہ؟ اگر دُنیہٕچ أسۍ تاریخ پرو، وقتٕچ چھنہٕ وُسعت کینٛہہ، یِم اولیاء ہٕنٛدٮ۪ن دربارن منٛز پلے، تِہنٛدٮ۪ن نفسن کۭژاہ پٲکی گٔے؟ ؤنِو لولہٕ۔ تہٕ یِم نبی صٲبنِس دربارس منٛز آسن پلیمٕتۍ، تِہنٛدٮ۪ن نفسن کۭژاہ پاکیزگی آسہِ گٔمٕژ؟ تِہنٛدٮ۪ن نفسن کۭژاہ پاکیزگی؟ یزکیہم، رب دپان، یِمن نفسن کٔر نبیَن پانے تربیت۔ ویعلمہم الکتاب، بیٚیہِ ہیٚچھنٲیِن کتاب، والحکمہ، بیٚیہِ دانٲیی۔ وان کانوا من قبل لفی ضلال مبین۔ اگرچہ یِم امہِ برونٛٹھ سٲری گمرٲہی منٛز ٲسۍ، مگر أمۍ نبیَن أنۍ گمرٲہی منٛز، انہِ گٹہِ منٛز نٮ۪بر کٔڑِتھ، گاشس تہٕ پاکیزگی منٛز أنِن۔ ییٚلہِ تربیت وۄنۍ گٔے، ییٚلہِ ایٖمانٕچ مضبوٗطی گٔے، ییٚلہِ علمٕچ مضبوٗطی گٔے، ییٚلہِ یقیٖن محکم گوٚو، ادٕ فرموو میٲنۍ نبیَن، ییٚلہِ وۄنۍ ہجرت تہِ گٔے، ییٚلہِ تکالیٖف، أسۍ کۭتیاہ تکلیٖف چھِ وۄنۍ تُلان پانہٕ، بہٕ کرٕ نہٕ وضاحت وۄنۍ کینٛہہ، اِشارن منٛزٕے۔ أسۍ کوتاہ تکلیٖف دیٖنہٕ خٲطرٕ تُلان، تہِ چھِ اَسہِ پانس پَیی، ہے؟ أسۍ کۭتیاہ مشقت تُلان دیٖن کہِ بُلندی خٲطرٕ، وہ ہم جانتے ہیں۔ صحابن پیٚیہِ پنٕنۍ مُلک ترٛاوٕنۍ، پنٕنۍ وطن ترٛاوٕنۍ، پنٕنۍ اولاد ترٛاوٕنۍ، پننہِ گرٕ واجنہِ ترٛاوٕنۍ، پنٕنۍ مکان ترٛاوٕنۍ، پنٕنۍ زٔمیٖن ترٛاوٕنۍ، تکالیٖف، مُصیٖبت، مشقت، لیکن نبی صٲبُن ساتھ ترٛووُکھ نہٕ۔ مکہ پٮ۪ٹھ وٲتۍ مدینہ۔ وقت ووت، جنگِ بدرٕچ گٔے تیٲری۔ تاریخ چھِ زیٖٹھ، ٲخری اشارٕ، تاریخ گٔے۔ میٲنۍ نبیَن أنۍ بُلٲیِتھ انصار۔ ؤتھِو سا ہے، 313 چھِ لڑن وٲلۍ۔ اورٕ چھِ ساسہٕ بٔدۍ۔ ٲٹھے تلوار چھِ، ٲٹھے گُرۍ چھِ۔ أکِس نِش چھُ کھٔزٕر، یِہوٚے چھُ ژور ژور کھٮ۪وان بٲگرٲوِتھ۔ یہِ چھِ حالت صحابن۔ ماہِ رمضان چھُ، گرمی ہٕنٛز شدت چھِ، ییٚتہِ چھِوا سٲری؟ اَتھ حالس منٛز چھُ میون نبی دَپان، وٕچھ سا ہے، قربٲنی ہُنٛد وقت ووت۔ گژھوا؟ کیٛاہ کرو؟ دپان چھِ صحابہ، ٹاٹھۍ نبی، مشور مہٕ ون، حُکم ون۔ زُو وندو یِہنٛدِ سۭتۍ قربٲنی۔ زُو وندو صحابن ہٕنٛدِ یتھ وفادٲری۔ دپان چھُس، ٹاٹھۍ نبی، ژٕ کیٛاہ مشور پرٛژھان اتھ حالتس منٛز؟ یہِ نہٕ کینٛہہ، أسۍ کیٛاہ کرو؟ اورٕ چھِ ساسہٕ بٔدۍ، اورٕ چھِ طاقت وٲلۍ، اورٕ چھِ سامان وٲلۍ، اورٕ چھِ بہادُری، اورٕ چھِ شِشتٕر قمیٖض لٲگۍ لٲگۍ، اورٕ چھِ شِشتٕر بوٗٹھ لٲگۍ لٲگۍ، اورٕ چھِ گُرۍ، اورٕ چھِ اوٗنٹ، اورٕ چھِ تلوار۔ أسۍ کیٛاہ کرو؟ 313، فاقے فُقرے، بظٲہِر کمزور، سامانٕے نہٕ۔ دپان چھُس، نبی، ژٕ کیٛازِ امہِ آیہِ ونان؟ مشور نہٕ، حُکم کر۔ ہاے، ہاے، ہاے۔ رسول کے غلام ہیں۔ اونچا بولیے۔ غلامی رسول میں موت بھی قبول ہے۔ ہاں۔ دوٚپُس، کیٛاہ نبی؟ مشورٕ۔ توجہ چھُو نہٕ سٲری کینٛہہ۔ ییٚتہِ چھِوا سٲری؟ مشورٕ۔ حُکُم کَرُن۔ ہاے ہاے ہاے، کیٛاہ محبت، کیٛاہ جذبہٕ۔ دوٚپُس، چانہِ وِزِ کیٛازِ مشورٕ وَنان؟ دوٚپُن، مےٚ چھُ قومِ موسیٰ پٮ۪وان یاد۔ ییٚلہِ موسیٰ ہن پننِس قومس ووٚن، حُکُم کوٚر خۄدایَن، لڑُن چھُ، نیرُن چھُ، اسلام چہِ سربلندی خٲطرٕ، دیٖن کہِ دفاع خٲطرٕ، حق کہِ بلندی خٲطرٕ، ظُلمس خلاف، ہاں، اَسہِ چھُ نیرُن۔ تہٕ مےٚ آو دٮ۪ماغس منٛز سُے، تٔمِس دیُت تَمہِ ساتہٕ پننیو تِمو حوٲریو جواب، اذهب أنت وربك فقاتلا إنا هاهنا قاعدون۔ موسیٰ، ژٕ گژھ، بیٚیہِ چون خۄدا، تُہۍ لٔڑِو۔ ژٕ گژھ، بیٚیہِ چون خۄدا، أسۍ روزو ییٚتھی انتظارس۔ دوٚپنس، بہٕ اوسُس تی دٮ۪ماغس منٛز اوسُم نژان تی، بہٕ اوسُس دَپان، تِمو دیُت تِمو جواب تہٕ خبر تُہۍ کیٛاہ دِیِو جواب۔ تربیت، باقی کیٛاہ، نبی چھُ سورُے زانان۔ دوٚپنس، مےٚ اوس یی دٮ۪ماغس منٛز، دَپان چھُس، حضرت مقداد گوٚو کھڑا۔ دوٚپنس، میانہِ محبوبہٕ، نانا ما نقول كما قال قوم موسى۔ أسۍ نہ حض وَنو تی یہِ موسیٰ ہن ووٚن، بلکہ نحن نقاتل بين يديك وخلفك وأمامك وورائك يا رسول الله۔ لبیک۔ دوٚپنس، أسۍ نہ حض چھِنہٕ تِم، یِم سُہ جواب دِن، ژٕ گژھ بیٚیہِ چون خۄدا، بلکہ أسۍ حض لڑو ژےٚ دٔچھِنۍ، ژےٚ کھووٕرۍ، ژےٚ پتہٕ، ژےٚ برٛونٛٹھ، بلکہ ییٚلہِ وَنکھ دریایہِ نیلس تہِ پنٕنۍ سٲنۍ گُرۍ پٮ۪ن ترٛاوٕنۍ، ہم اپنے گھوڑوں کو دریاؤں میں پھلانگ دیں گے یا رسول اللہ۔ یہ تھے صحابہ۔ ہائے ہائے۔ کیا خوب ارشاد فرمایا حضرت نے، حسن یوسف پہ کٹی، حسن یوسف پہ کٹی مصر میں انگشت زناں، سر کٹاتے ہیں تیرے نام پر مردان عرب، سر کٹاتے ہیں تیرے نام پر مردان عرب۔ قربان لگنے نازنین۔ امہِ مایہِ چانہِ راہ دۄہ چھُس نالان۔ زٕ شعر لیکھۍ مےٚ اَمی حوالہٕ۔ صاحب صٲبن ہُنٛد محبتُک یہِ کینٛہہ۔ دوٚپُن، تعال اللہ، یہ شیوہ ہی نہیں ہے باوفاؤں کا۔ تعال اللہ، یہ شیوہ ہی نہیں باوفاؤں کا۔ پیا ہے دودھ ہم لوگوں نے غیرت دار ماؤں کا۔ نبی کا حکم ہو تو کود جائیں ہم سمندر میں، نبی کا حکم ہو تو کود جائیں ہم سمندر میں، جہاں کو محو کر دیں نعرۂ اللہ اکبر میں۔ ہمیں ہرگز نہیں ہے قوم موسیٰ سے کوئی نسبت۔ آقا، ہمیں ہرگز نہیں ہے قوم موسیٰ سے کوئی نسبت، بحمد اللہ کہ ہم ہیں صاحب لولاک کی امت۔ ہمارا سر ہے حق، ہمارا سر ہے حاضر، خواہ کٹ جائے یا رہ جائے۔ آقا، ہمارا سر ہے حاضر، خواہ کٹ جائے یا رہ جائے۔ سر تسلیم خم ہے جو مزاج یار میں آئے۔ محمد ہے متاع عالم ایجاد سے پیارا، پدر مادر جان و مال اولاد سے پیارا۔ اللہ تعالیٰ، اللہ تعالیٰ، اللہ تعالیٰ۔ کٔرِن اَسہِ عشقِ رسولس منٛز ہُرٮ۪ر، دیٖن کِس محبتس منٛز ہُرٮ۪ر، دیٖن چہِ سربلندی خٲطرٕ قربٲنی دِنُک جذبہٕ کٔرِن اَسہِ پٲدٕ۔ اللہ تعالیٰ کٔرِن اَسہِ سانٮ۪ن نفسن بہتریٖن پاکیزگی عطا۔ ماہِ رمضان کہِ برکت کٔرِن اَسہِ جہد، محنت کرنُک توفیق عطا۔ میانہِ زبان پٮ۪ٹھ علاوٕ واریاہ کٲلۍ آو آز تۄہہِ موقعہٕ ییٚتہِ مرکز، چوٗنٛکہِ یہِ چھِ مرکزی جاے، تُہُنٛدُے چھُنہٕ سون کینٛہہ، تُہُنٛدُے بنوومُت، تُہُنٛدُے دیُتمُت، تُہی چھِو محنت کران۔ أسۍ چھِ ادنا خٲدِم ییٚمِکۍ۔ بہٕ کرٕ درد مندانہٕ گُزٲرِش۔ تۄہہِ چھو پتہ صوت الاولیاء اخراجات چھِ دۄہ کھۄتہٕ دۄہ بڑان، صوت الاولیاء ذمہٕ دٲری چھِ دۄہ کھۄتہٕ دۄہ بڑان، ییٚمِکۍ اخراجات چھِ بڑان، تُہۍ چھِو سورُے وٕچھان پانے۔ مےٚ ووٚن تۄہہِ بار بار، یہِ چھُ فخر پوٗرٕ جے اینڈ کے یَس منٛز وٲحد اکھ ادارٕ، یَتھ وۄنۍ واریاہ ٹایم کم گوٚو، مگر تُہُنٛد یُس دِل کھوٗلِتھ تہٕ مُخلصانہٕ طریٖقس یَتھ محبت روٗد، تٔتھۍ بُنیادس پٮ۪ٹھ چھِ آز 450 بچہِ زیرِ تعلیٖم، الحمدللہ رب العالمین۔ اور بیٚیہِ یُتُے ہوت نہٕ کینٛہہ، صرف حفظ نہٕ کینٛہہ، صرف ناظرہ نہٕ، بلکہِ فضیلتس تام ڈگری، امہِ علاوٕ مفتی ڈگری، امہِ علاوٕ بہتریٖن حافظ۔ اللہ تعالیٰ تھٲیِن سلامت تۄہہِ یہِ خدمت۔ بیٚیہِ چھُ اَسہِ وعدٕ دیُتمُت لڑکِیَن ہُنٛد، وارٕ کارٕ تَمِچ بلڈنگ، تَتھ دیٖزیو نظر یور گٔژھِتھ، ییٚمٮ۪ن چھِ بنان سۄ بلڈنگ ہُمہِ طرفہٕ، سۄ گٔے لگ بگ تیار، کم قلیٖل کٲم چھِ تَتھ وۄنۍ باقٕے۔ تُہُنٛد اگر بھرپوٗر یِہُس تعاوُن روزِ تہٕ یِہُس ؤریَس منٛز تُہٕنٛز واریاہ خواہش چھِ، یہِ ادارٕ گژھِ قٲیِم گژھُن، کھڑا گژھُن جلدی۔ الحمدللہ بلڈنگ چھِ بٔنِتھ، مگر تُہُنٛد ییٚلہِ تعاوُن یِتھ پٲٹھۍ روٗد آز تام صوت الاولیاءس یِتھَے پٲٹھۍ روزِ تہٕ انشاءاللہ رحمان یِہُس ؤریَس منٛز کرو ضروٗر أسۍ کورٮ۪ن ہُنٛد یہِ کالج کھڑا وارٕ کارٕ انشاءاللہ رحمان۔ امہِ علاوٕ چھُو تُہۍ وٕچھان تعمیٖری کٲم چھِ لگاتار چالو، دۄن ترٛٮ۪ن بلڈنگن گٔے یِہُس ؤریَس منٛز کٲم، لہذا پیوٚو امہِ موٗجوٗب تھوڑا قرضُک بور تہٕ مگر اَسہِ چھُ بوٚڑ یقیٖن، توکل خۄدایَس، نبیَس پٮ۪ٹھ بھروسہٕ، تُہٕنٛدِس اَتھ محبتَس پٮ۪ٹھ انشاءاللہ یہِ مِشن پَکہِ برٛونٛہہ، تُہُنٛد گژھِ بھرپوٗر تعاوُن روزُن۔ آز چھُ تۄہہِ آغاز یَتھ چندٕ کِس بارس منٛز۔ بہٕ کرٕ گُزٲرِش، یِم چھِ وردی وٲلۍ، یِمن چھُ بیگ ہن سۭتۍ، اَتھ چھُ QR code ہن تہِ سۭتۍ، اگر نہٕ نقد تۄہہِ کٲنٛسہِ آسہِ، تُہۍ ہیٚکِو اَتھ آن لاین تہِ پونٛسہٕ ترٛٲیِتھ وٕنکیٚس۔ یہِ چھُو تۄہہِ مِشن بوٚڑ بارٕ، یَتھ چھِ 7 لچھ رۄپیہِ لگان رٮ۪تس خرچہِ، تھٲیزیو یاد تُہۍ، 7 لچھ رۄپیہِ چھِ أکِس رٮ۪تس یَتھ خرچہِ یِوان۔ تُہۍ کٔرِو پانے خیال، ؤریُک خرچہٕ کوتاہ آسہِ۔ تَمہِ علاوٕ تعمیٖری کامہِ، ییٚتہِ تھاو پَنُن یہِ، اَسہِ کیٛاہ چھُ یِمن ناو؟ نثار صٲب کَتہِ روزان؟ اچھا، ذاکر صٲب، یِم چھِ ہر ؤریَس مدتھٕے کران۔ کوتاہ چھِ؟ 10,000؟ جزاک اللہ۔ ماشٹر جی کوٚت؟ یِم چھِ اَسہِ نثار صٲب دِوان ژَکہٕ پَتہٕ پٮ۪ٹھ 10,000 رۄپیہِ۔ اللہ تعالیٰ تھٲینَس قبوٗلیت۔ بہٕ کرٕ گُزٲرِش، یِم آیہِ یِم بیگ وٲلۍ تمام، اگر تۄہہِ چھُو آن لاین وٕنکیٚس آسان گژھان، تہٕ لہذا اَتھ چھُ QR code بیگَس أتھی دِتھ، تُہۍ ہیٚکِو أتھی ترٛٲیِتھ، ییٚمِس یہِ ہوٚب آسِوٕ، مگر دِل کھوٗلزیو، بھرپوٗر کھوٗلزیو دِل انشاءاللہ رحمان۔ بہٕ کرٕ گُزٲرِش، اللہ تعالیٰ دِیِو تۄہہِ اَمیُک بھرپوٗر اجر انشاءاللہ رحمان۔ یہِ چھو نیک کٲم۔ مےٚ ووٚن وٕنۍ تہِ، جہاد نفسہٕ سۭتۍ کٔرِو، قلمہٕ سۭتۍ کٔرِو، زبٲنۍ سۭتۍ کٔرِو یا مالہٕ سۭتۍ کٔرِو۔ ہاں، بِأَنفُسِکُم وَأَمْوَالِکُم۔ رۄب دوٚپُن، جُہد کٔرِو، محنت کٔرِو، مشقت کٔرِو، دیٖنٕچ بُلندی کٔرِو، پننہِ زُو سۭتۍ تہِ، پننہِ مالہٕ سۭتۍ انشاءاللہ۔ اللہ تعالیٰ تھٲیِو سلامت۔ بٮ۪مار چھِ واریاہ حضرات، تِمو دُعا ہٕنٛدۍ درخواست دِتمٕتۍ چھِ، تِمن کرو دُعا۔ عمر صٲب چھِ اَسہِ پتل باغ پٮ۪ٹھ پنُن خاص اکھ ہمدرد، تٔمِس چھےٚ نٲنۍ ہسپتال، تٔمِس تہِ کرو دُعا۔ بیٚیہِ چھُ مےٚ مام جان بٮ۪مار، بیٚیہِ چھِ واریاہ احباب۔ سورہ شفا پٔرِو اَکہِ لَٹہِ سارنٕے لولہٕ والٮ۪ن۔ ییٚتہِ چھُ اَسہِ عظیم احمد ریشی صٲب شُپین پٮ۪ٹھ برائے اولاد، یِمن تہِ کرو دُعا۔ بیٚیہِ چھُ پیٖرزادہ مشتاق صٲب چینی چوک اننت ناگ پٮ۪ٹھ 30 کِلوٗ توٚمُل سوٗزمُت یِمو دُعائے مغفرت خٲطرٕ برائے والدین۔ عبدالرشید لون باغ نوگام دُعائے شفا۔ گلزار احمد بٹ صٲب انچی ڈورا اننت ناگ گوشت 6 کِلوٗ سوٗزمُت یِمن بچن خٲطرٕ، احمد کے لیے دعا۔ راشد حسین ڈار وانی ڈیلگام پٮ۪ٹھ گوشت 15 کِلوٗ سوٗزمٕتۍ۔ بہرحال محمد ایوب ڈار کانجی گُل پٮ۪ٹھ، یِمو تہِ سوٗزمُت چھُ 29 کِلوٗ ماز یِمن یوت بچن خٲطرٕ۔ فیاض احمد کمار انچی ڈورا گوشت سوٗزمُت یِمو تہِ یور۔ دُعائے مغفرت راجہ بیگم، یہِ حظ یہِ، بیٚیہِ چھُ دُعائے مغفرت نسیم اختر نِپورہ۔ ہُہ چھُ ناگم کۄکر نیرُن حاجی محمد رمضان بٹ صٲب دُعائے مغفرت چاول سوٗزمُت یِمو منگال پٮ۪ٹھ 30 کِلوٗ آمٕتۍ یور حاجی محمد رمضان بٹ صٲبنہِ خٲطرٕ۔ اعجاز احمد رٲتھر بیڑ عقیقہ خٲطرٕ سوٗزمُت یِمو۔ بہرحال یِم چھِ وِزِ وِزِ سوزنہٕ یور یِم چیٖز یَتھ مدرسس مدد۔ اللہ تعالیٰ ویژھنو زیادٕ زیادٕ مدد کرُن۔ یوٚتام بہٕ درود شریف زٕ بند پرٕ، بیٚیہِ کرو مختصر دعا، توٚتام چھِ تۄہہِ نِش پکان یِم۔ بہٕ کرٕ گُزٲرِش، دِل کھوٗلِتھ چندٕ بنن انشاءاللہ واریاہ۔ ییٚلہِ تۄہہِ دِل روزن، یہِ تۄہہِ چندن منٛز آسہِ دِل کھوٗلِتھ، سُہ کَرِوٕ اللہ تعالیٰ قبوٗل انشاءاللہ۔ تُہُنٛدُے چھُ یہِ ادارٕ، تُہُنٛدُے چھُ یہِ مِشن، تُہۍ چھِو ییٚمہِ مِشنٕکۍ فرد۔ یہِ چھَنہٕ کٲنٛسہِ ہٕنٛز ذٲتی نہ تحریٖک، نہ پراپرٹی، نہ ملکیت۔ یہِ چھِ ہر سُنی سٕنٛز تحریٖک انشاءاللہ رحمان۔ ہر سُنی صحیح العقیدہ، پیور سُنی عقیدت مند یُس آسہِ، سُہ چھُ ییٚمہِ ادارُک ذِمہٕ دار تہِ تہٕ حقدار تہِ تہٕ خدمت گزار تہِ انشاءاللہ رحمان۔ اللہ تعالیٰ تھٲینو سلامت۔ وِزِ وِزِ یِمو یتھ معاونت کٔر، أڑۍ چھِ سیٖمنٹ سوزان، أڑۍ چھِ شِشتٕر پانے سوزان، اڑیو دِژ یہِ حظ یہِ سیرِ گاڑِ سوزکھ بِچارو۔ اکھ مُحِب اوس یَوٕ، اوترٕ ییٚلہِ میٖٹِنٛگ ٲس تَمہِ دۄہ، مےٚ گوٚو تَمہِ دۄہ اوس جلدی منٛز، مےٚ ہیوٚک نہٕ دُعا کٔرِتھ۔ تٔمۍ چھِ یُس اَسہِ یہِ لٔڑکِیَن خٲطرٕ بَنان چھُ مدرسہٕ، ستن کمرن أنۍ تٔمۍ بہتریٖن میٹِنٛگ ترٛٲو تٔمۍ پانے۔ ستن کمرن ترٛٲو تٔمۍ میٹِنٛگ۔ اللہ تعالیٰ دِیِن یَتھ دُنیاہَس منٛز تہِ، ٲخرَتس منٛز تہِ تَمیُک بھرپوٗر اجر انشاءاللہ۔ یہِ چھُ مِشن ذِمہٕ، یہِ چھُ تۄہہِ، سٲنۍ کٲم ٲس یہِ وَتھ تۄہہِ پَکناوٕنۍ، اَمہِ برونٛہہ پَکناوٕنۍ چھو یہِ مِلی ذِمہٕ دٲری تۄہہِ سارنٕے انشاءاللہ۔ ییٚمہِ کھۄتہٕ عظیٖم عبادت کیٛاہ آسہِ، ییٚتہِ حظ علمُک ژونٛگ روشن گژھِ، گرٕ گرٕ واتہِ علمُک ژونٛگ انشاءاللہ۔ گاش یی ژۄپور۔ میانہِ خدایا بیمارن شفا۔ یا حیات النبی، حیات چھُ امت باعث۔ اللہ صلی اللہ علیہ وسلم علیک یا حبیب۔ دپُس سر زِ بُردِ یمن نبر، سائلن رحمت نظر۔ اللہ صلی اللہ علیہ یا رسول۔ یا حیات النبی۔ امت باعث نجات چھُنہٕ اللہ یا رسول۔ جزاک اللہ۔ یا حبیب۔ یِم چھِ واریاہ دوٗرِ پٮ۪ٹھ آمٕتۍ، الگ الگ ناو ہٮ۪نُک چھُنہٕ وٕنکیٚس وقت کینٛہہ۔ یِم چھِ بڑٕ محبتن، عقیدتن واتان، أڑۍ کعبہ مرگ تہِ، آز چھِ مےٚ ییٚتہِ تہِ نظرِ گژھان دوٗر دراز علاقو پٮ۪ٹھ۔ میانہِ خدایا، یِہُنٛد یہِ محبت تھاو پننہِ بارگاہہِ منٛز قبوٗل۔ میانہِ رۄبا، بہٕ چھُسے ناپاک، گۄنہگار، حقیٖر، فقیٖر، مگر شُکر، یِمن چھُ شوق میانہِ گۄنہگار زبٲنۍ یِم کلمات بوزنُک، مگر بہٕ چھُسے یِہوٚے دُعا کران، مےٚ تہِ تہٕ یِمن تہِ دِ عمل کرنُک توفیٖق۔ اَسہِ کر نفسن ہٕنٛز پاکیزگی عطا، دِلن ہٕنٛز صفٲیی کر عطا، اَسہِ کر دینی خدمتن منٛز جذبہ عطا، اَسہِ کر مخلصینن منٛز دٲخل، پننٮ۪ن وفادار بندن منٛز، نبی صٲبنٮ۪ن وفادار امتین منٛز کر دٲخل، یِمن نوجوانن کر رٕتۍ روزگار عطا، بیٚیہِ کرُکھ اصلُک ہدایت۔ یِم وتہِ ڈٔلمٕتۍ، گمراہ گٔمٕتۍ، بے حیٲیی کُن مبتلا، نشس منٛز، عیٲشن منٛز مبتلا، رۄبا، تِمن جوان کورٮ۪ن لڑکن کر ہدایت۔ خدایا، خوف خدا، پنُن خوف کر اَسہِ نصیٖبس۔ یِم بیمار، تِمن بخش شفا۔ یِم بے روزگار، تِمن دِ روزگار۔ یِم بے اولاد، میانہِ رۄبا، تِمن دِتہٕ نیک اولاد۔ آ خدایا، کورِ مالٮ۪ن پردٕ پوشی، عیال بارن رزقِ غٲبی۔ آ میانہِ رۄبا، ژٕ چھُکھ رؤوف الرحیم۔ پننٮ۪ن بندن ہٕنٛز چھے سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ شفقت چھے۔ اَسہِ پٮ۪ٹھ کر تہٕ رحم۔ میانہِ خدایا، تمام گۄناہ کر تہٕ معاف۔ آز تراو رحمتُک باران۔ خدایا، تراو رحمتُک روٗد۔ خدایا، تراو رحمتٕچ بٲرِش۔ ییٚتٮ۪تھ چھُ دعائے مغفرت خٲطرٕ یوٗنٹ سیکرٹری عابد علی بٹ صٲب، نٲنۍ گُزریمٕژ یِمن۔ اللہ تعالیٰ کٔرِن تٔمِس مغفرت، جزاک اللہ تعالیٰ۔ موج چھِ یِمن بٮ۪مار، تٔمِس کٔرِن اللہ تعالیٰ شفاء کاملہ عطا۔ یا اللہ، میانہِ خدایا، تمام ییٚتہِ ہسا بیٛاکھ اَسہِ زوجے سجاد حسین نٲنۍ پٮ۪ٹھ دعائے مغفرت۔ میانہِ رۄبا، تمام بیمارن بخش شفا، تمام امواتن کر مغفرت۔ ہا میانہِ خدایا، تراو رحمتُک باران۔ ہا رۄبا، نزول رحمت باران۔ اللهم اغثنا غيثا مغيثا۔ اللهم امطر علينا مطرا غزيرا۔ یا اللہ، یا ارحم الراحمین۔ پروردگارا، تراو رحمتٕچ بارش۔ یا اللہ، نزول رحمت باران۔ خدایا، کر یہِ زمین وۄنۍ سیراب، فصلن کر حفاظت، کمزورن، ناتوانن ہُنٛد، جانورن ہُنٛد، چرندن پرندن ہُنٛد کر پاس۔ خدایا، تراو رحمتٕچ بارش، کمزور بندن ہُنٛد کر اَسہِ پاس، تراو رحمتُک باران، سانٮ۪ن امواتن مغفرت، زندن کر ہدایت، بیمارن بخش شفا، بے روزگارن دِ روزگار، طالب علم کر تہ کامیاب، اَسہِ کر اصلُک ہدایت، بحق لا الہ الا اللہ محمد رسول اللہ۔ سٲری بنٲیِن صف۔ اَسہِ چھُ جان صٲب ییٚتہِ سرینگر حیدر پورِ پٮ۪ٹھ، یِمن چھُ بچہِ بٮ۪مار۔ پروردگارا، تٔمِس کرُس جلدی شفا یابی، کرُن أمۍ پریشٲنی منٛز۔